یا گوٗلۍ تٔمِس خیدار، ییٚمِس سۭتۍ آن لاین چھُ کھسان۔ ہے، بہٕ چھُسے وَنان ژےٚ، مہربٲنی تہٕ مہربٲنی کٔرِتھ ہاو پَنُن روے۔ یہِ ژٕ مےٚ منٛگَکھ نا، آپ میرے خون مانگیں گے نا، وہ بھی دینے کے لیے ایک فاروق، ورلڈ دنیا میں ایک فاروق، میرا نام ہے فاروق، ایک فاروق ہے ورلڈ، آپ کے آنکھیں کی خوبصورتی کا، چہرے کا خوبصورتی کا اور آپ کی ادا کا دینے کے لیے تیار ہوں۔ ہیلو۔ کیٛاہ وَنان؟ دَپُس فون کر جلدی، نَتہٕ گژھِ پرابلم۔ بیٚیہِ کَرٕ۔ مےٚ ژَٹ چون فون۔ وۄنۍ وَن ژٕ کیٛاہ پاگلے، اَسہِ چھِ دَپان بہٕ کھٮ۪مہٕ زَہر۔ وَلہٕ کھڑے بہٕ پانہٕ ژٕ، بہٕ لاگے ہیٖٹرَس پان، وَلہٕ چھِ، مےٚ سوٗز ٹریسِنٛگ پٮ۪ٹھ چھُ مےٚ فون، وَلہٕ آلریڈی۔ مےٚ چھِ یَتھ رِکاڈِنٛگ گژھان سٲرٕے۔ ژَٹ فون۔ فون ژَٹی کَنسَر ژھٕنی۔ قرآن شریف۔ تُہۍ وۄنۍ یِم، ژےٚ کیٛاہ غلط مطلب نیوٗ؟ بہٕ دوٚپمَے اَکھ ٲس، مےٚ اَکھ ٲسٕے کیس چالُن اَمہِ۔ دوٚپمَے اَکھ ٲسٕے میٛٲنۍ بیٚنہِ رِچارٕج ژھانٛڈان، گٔژھٕے یِمَن نَقٕد تہٕ بیٚیہِ اوس لوٚگمُت تاونَس۔ مےٚ ووٚن نا چٲنۍ بیٚنہِ چھِ خراب، میٛانہِ خۄدایا، جنتہٕ کٮ۪ن بیڈ وانہٕ پھِرنٲوزٮ۪ن۔ میٛانہِ خۄدایا، تٔمۍ دِتۍ مےٚ پونٛسہٕ، تِم سٲری پونٛسہٕ کر تَتھ قبوٗل، تٔمۍ دِژ دُعاہَس منٛز، سۄ پھرنٲوزٮ۪ن۔ سۄ گژھِ تِتھِس گرس گژھٕنۍ نۄش، میٛانہِ خۄدایا، تٔمِس گژھِ نہٕ کانٛہہ کُنہِ چیٖزُک اثر روزُن۔ میٛانہِ خۄدایا، یُس تٔمِس بُرٕ نظرِ وٕچھ، میٛانہِ خۄدایا، تَمہِ جوٲنی ژھُن بوٚڑ بلڈ کینسر۔ یُس مےٚ نیت ٲس، تِژھ یی مےٚ بکار۔ یُس مےٚ پرابلم چھم گرِ، تِژھ ییٖتن میٛانٮ۪ن دُشمنن بکار۔ ژٕ ہٮ۪ککھا مےٚ سَمکھِتھ؟ ژٕ کیٛازِ چھُکھ مےٚ مانان سَمکھُن؟ بہٕ نہ ہٮ۪کَے سَمکھِتھ، کیٛازِ وٕچھ، بہٕ وَنَے سیوٚد، مےٚ چھِ یَوٕ سکوٗٹرَس پٮ۪ٹھ دَب لوٚگمُت، مےٚ چھِ دَنٛد وَنٛد گٔمٕتۍ ۂلۍ۔ بیٚیہِ چھِ مےٚ پرابلم، میٛانہِ خۄدایا، مےٚ کیٛازِ یِم پھَکھ تُلان لَوِ، میٛانہِ خۄدایا، بہٕ